نٮ۪بر نیر، نٮ۪بر نیر مٲدانس منٛز۔ ناو دِتھ کر میٲنۍ کتھ۔ انبار کرٕ بہٕ پیش۔ انبار، انبار۔ نہ، نہ، گاڑِ منٛز واتنَے نہٕ تِم کینٛہہ۔ یوٗت دیُتوا حسدن نار؟ ونان کیٛاہ ژٕ؟ لِبرلا۔ برونٛہہ کنہِ آسہِ نفر بِہِتھ، أمِس ونو، "او، وۄتھ تھوٚد۔ گوٚبرا، بیٚہہ پتھ کُن۔ ژےٚ کُن وٕچھُن چھُ حرام۔" تۄہہِ چھا بوٗزمُت وٕنیُک تام یہِ؟ یہِ چھُ نَیَر۔ اتھ چھُ پنُن اکھ احتیاط اکھ۔ اگر لۄکُٹ بچہِ آسہِ تیوٗت خوٗبصوٗرت، انسان گژھِ أمِس بوسو کِنار کرنہٕ نِش تھوڑا پرہیز کرُن۔ امہِ موٗجوٗب انسانس پٮ۪ٹھ گژھِ نہٕ خوٲہِشہِ ہُنٛد غلبہٕ گژھُن۔ نفر چھُ برونٛہہ کنہِ بِہِتھ، "ہے، وۄتھ سا تھوٚد، بیٚہہ سا پردس پٔتۍ کِنۍ۔" تۄہہِ چھا بوٗزمُت کٲنٛسہِ عالمن ووٚن یہِ؟ تیٚلہِ کیٛازِ ونان آز؟ یہِ چھُ نَیَر۔ تیٚلہِ تھاووکھ سٲری نفر پردس پٔتۍ کِنۍ۔ یہِ نہٕ بوٗزمُتُے وٕنیُک تام۔ نٮ۪بر نیر، نٮ۪بر نیر مٲدانس منٛز۔ ناو دِتھ کر میٲنۍ کتھ۔ کتابن ہٕنٛدۍ انبار کرٕ بہٕ پیش۔ انبار، انبار۔ نہ، نہ، گاڑِ منٛز واتنَے نہٕ تِم کتابہٕ۔ امام احمد بن حنبلس نِش آو یُتھُے لڑکہٕ اکھ، مول اوسُس سۭتۍ۔ امام احمد بن حنبل فرمووُس، "ہے، یُتھ نا دُبارٕ یہِ سۭتۍ انہٕ ہن۔" عرض آو کرنہٕ امام احمد بن حنبلس، "حضرت، یہِ کیٛاہ؟ یِژھ تٲکیٖد کیٛازِ؟" فرمونکھ واپس، فرمونکھ، "بُزرگو تہٕ اکابرو چھِ مےٚ تٲکیٖد کٔرمٕژ، بے ریش لڑکس کُن وٕچھُن گوٚو دوٗر، تٔمِس ٲسۍ نہٕ پانس نِش دِوان یِنَے۔" میں پوچھنا چاہتا ہوں، تیٚلہِ گٔیا امام اعظم ابو حنیفہ شہوت؟ نعوذ باللہ۔ امام اعظمن فرمو امام محمد بن حسن شیبانیس، تٔمِس اوس ریش پھٹنَے، خوٗبصوٗرت اوس، فرموس، "مےٚ برونٛٹھ کُن مہٕ یہِ۔" کر سبحان اللہ۔ بہٕ ہٮ۪کہٕ اتھ مسلس پٮ۪ٹھ ترٛٮ۪ن دۄہن واز پٔرِتھ۔ پروردگار سٕنٛدِ مدتہٕ سۭتۍ۔ اگر بہارِ شریعتٕے یٲژ آسہِ ہے پٔرمٕژ، تتھ منٛز تہِ آسہِ ہے اتھِ آمُت۔ کیٛاہ؟ دپان، شہوت نہ ہونے کا مطلب یہ ہے کہ اسے یقین ہو کہ نظر کرنے سے شہوت نہ ہوگی، اور اگر اس کا شبہ بھی ہو تو ہرگز نظر نہ کرے۔ پر فتاویٰ، یہِ چھے تٔمِس لڑکس متعلق کتھ، ییٚمِس تھوڑا سا تِم جٔژ وال چھِ آسان، گونٛس پھٔٹمٕژ، خوٗبصوٗرت آسان۔ تُہۍ چھِوا ییٚتہِ؟ ونان کیٛاہ ژٕ؟ لِبرلا۔ امام اعظم ابو حنیفہن کٔر امام ابو یوسفس وصیت۔ تتھ منٛز چھُ یہِ تہِ، فرمونس، یِتھیو لڑکو نِش بٔچِو زِ کتھ کرنہٕ نِش۔ ہاں، ژٕ تہِ وٕچھنس اجازت۔ ژےٚ چھے نہٕ پتہٕے ژٕ کتھ دورس منٛز چھُکھ بسان۔ امام مالک اوس نہٕ اوس دِوان سُہ پننِس درسگاہس منٛز أکِس لڑکس اژنہٕ۔ تٔمۍ اوس پننِس درسگاہس منٛز دٲخلہٕ کوٚرمُت أکِس لڑکس بنٛد۔ امام مالکس ہسا تیٚلہِ شہوت گژھان۔ نیر نٮ۪بر۔ نیر مٲدانس منٛز۔ ناو دِتھ کر میٲنۍ کتھ۔